اکھ جوان چھُ یِوان دوان دوان حضرت علامہ امینی صاحبِ الغدیرس نِش، دَپان چھُس، مےٚ مۄے موج، یہِ دِن مےٚ بچٲیِتھ، یہِ دِن مےٚ زِندٕ کٔرِتھ۔ دوٚپنَس، ژٕ چھُکھ دٮ۪ماغ خراب، بہٕ چھُس وَنان کِژھ کَتھ چھِ، بہٕ کِتھ کٔنۍ؟ سُہ چھُ یوٗتاہ علی علی کران، سۭتۍ چھِ وَنان، اگر کانٛہہ کَتھ چھُ کران، فلٲنۍ چھُ آسان صرف علیَس مُتعلِق وَنان، گژھ تٔمِس یہِ وَن۔ دوٚپنَس، مےٚ چھُنہٕ، کِژھ کَتھا چھُکھ ژٕ کران؟ نہ، أمۍ مون نہٕ کِہیٖنۍ، نہ، میٛٲنۍ موج گژھِ نہٕ مانٕنۍ۔ أمۍ ییٚلہِ زیادٕ اصرار کوٚر تہٕ علامہ امینی رضوان اللہ تعالیٰ أمۍ تُل قلم تہٕ أمۍ لیوٚکھ کاغذس پٮ۪ٹھ کیٛاہ تام۔ دوٚپنَس، یہِ تھٲیزِ موج ڈٮ۪کس۔ کیٛازِ کہِ رِوایت چھِ، ییٚمہِ ساتہٕ اِنسانَس قبضہٕ روح چھُ گژھان، بزرگ چھُ یِوان، مولا امیر المومنین چھِ۔ پگاہ آو یہِ سورُے علاقہٕ۔ یہِ یُس موج مۄمٕژ ٲس، یہِ ہٮ۪تھ، یہِ لٔڑکہٕ تہِ، بیٚیہِ یِم اَتہِ محلٕکۍ چھِ، یِم چھِ سٲری پَکان علامہ امیٖنَس نِش۔ ہے زون ہے، أسۍ پھیٖرۍ سٲری شیٖشہٕ۔ علامہ امیٖنَس گوٚو اوٚش جٲری۔ دوٚپنَس، مےٚ نہ چھُنہٕ کِہیٖنۍ لیوٚکھمُت، مےٚ چھُنہٕ تٲویٖز تَگان کِہیٖنۍ۔ تُہۍ وٕچھِو مےٚ لیوٚکھمُت کیٛاہ چھُ۔ سُہ کاغذ چھُ یِوان مٕژراونہٕ۔ اَتھ چھُ لیٚکھِتھ، سلام علیکم۔ مولا، اگر مےٚ ژےٚ نِش عزتہٕ کوٗتاہ چھُ، ییٚمِس دِتُن موج واپس۔ موج واپس۔ اَسہِ چھُ اَنان، اَسہِ کیٛاہ ضروٗرت گژھُن باقین دروازن پٮ۪ٹھ؟ یُس یہِ، اَسہِ چھُ اَڑٮ۪ن ییٚتہِ کٔشیٖرِ منٛز، مےٚ کَرے بَڑٕ کوٗشِش یہِ نعرٕ بدلاوو۔ اَسہِ چھِ دَپان، پیٖرٕ تَتہِ کٔرۍزٮ۪م یٲری، ییٚتہِ پانہٕ دربٕدر تہٕ حالہِ وَران آسان۔ اَسہِ نہ چھُے نہٕ سُہ سون پیٖر کِہیٖنۍ۔ أسۍ چھِ تٔمِس پیٖرَس تھپھ کٔرِتھ، یُس اَسہِ ییٚتہِ تہِ تھپھ چھُ کَران تہٕ تَتہِ تہِ تھپھ۔ نعرہ